خۄدایا رحم، تُہۍ ہیٚکِو وٕچھِتھ دوستو۔ Okay, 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 okay. لۄکُٹ ہا چھِ ییٚکیٛاہ یہِ ترٛیش چٮ۪وان، ہا، ڈُہٕلۍ کَتھ۔ یہِ اوس ترٛیش چٮ۪وان، مےٚ وٕچھ ژوٗرِ ژوٗرِ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسان سٲری ٹھیٖک۔ چوٗنٛکہِ تۄہہِ آسیو پَے، راتھ آیَس بہٕ پُلوامہ، یعنی ترٛال ایریاہَس منٛز۔ تو یہِ چھُ میون فرٛٮ۪نٛڈ اَکھ، اَسہِ سَمکھے آز فٔسٹ ٹایم کاظم بھائی۔ تو کاظم بھایَن ووٚن، آز کَرناوَتھ بہٕ ژٕ ترٛالَس منٛز چَکر۔ کاظم بھائی، کوٚت کوٚت نِکھ ژٕ مےٚ آز؟ أسۍ گژھو أہربل۔ أہربل، بیٚیہِ؟ نارستان۔ نارستان تہٕ أہربل چھِ اَسہِ گژھُن۔ بہٕ چھُس نہٕ زٕہٕنۍ گوٚمُت، بہٕ آوُس فٔسٹ ٹایم یور۔ تو یہِ کَرنایہِ مےٚ آز چَکر۔ اَسہِ چھُ بیٛاکھ بوے اَکھ تَتہِ نیٚبرٕ جُڑَن وول، تو نیرو أسۍ وۄنۍ گَرِ۔ دوستو، یہِ گوٚو مین ٹاوُن ترٛال، تُہۍ ہیٚکِو وٕچھِتھ۔ یُس ییٚتیُک آسہِ، سُہ کٔرِن کومٮ۪نٛٹ۔ فِلحال چھِ أسۍ بیٚکِس بٲیِس أکِس پرٛاران، سُہ آو نہٕ وٕنہِ کینٛہہ۔ تو یہِ چھُ مین ٹاوُن ترٛال، فٔسٹ ٹایم آوُس بہٕ یور کاظم بھایَس سۭتۍ۔ مُزمِل بھائی، یہِ چھُ کاظم بھائی۔ تو اَسہِ چھُ گژھُن فِلحال أہربل۔ تو وٕنکیٚنَس ییٚتہِ چھِ اَسہِ، یَتھ کیٛاہ چھِ وَنان یَتھ گامَس؟ أڑۍ گوٗم، ہا؟ أڑۍ گوٗم۔ تو نیرو أسۍ برونٛہہ کُن، وِلاگ کٔرۍزیو نہٕ سِکِپ کینٛہہ، برونٛہہ کُن چھُ واریاہ مَزٕ یِنہٕ وول۔ کُپواراہَس تہٕ پُلوٲمِس منٛز باسیٛو مےٚ دوستو یِہوٚے ڈِفرَنٕس۔ کُپواراہَس تہِ چھِ یِژھٕے خوٗبصوٗرتی، مگر پُلوٲمِس چھِ اَمہِ نِش زیادٕ خوٗبصوٗرتی، کیٛازِکہِ ییٚتہِ چھِ واریاہ تِلہٕ گۄگُل، ییٚتہِ چھِ پرٛٮ۪تھ سایڈٕ یِوان تِلہٕ گۄگُل یَتھ، اَمہِ سۭتۍ چھِ زیادَے خوٗبصوٗرت لگان پُلوامہ۔ ییٚتہِ رُکایَکھ أسۍ، ییٚتہِ چھِ چیکِنٛگ وغیرہ کران، تو أمِس اوس نہٕ کارڈ سۭتۍ کینٛہہ، یہِ تھایَکھ بنٛد یار۔ بہٕ چھُس کۄپواریُک، مےٚ ووٚنُکھ ژٕ نیر یار، یہِ تھایَکھ بنٛد۔ دوٚپُکھ گژھِ کارڈ اَنُن سۭتۍ، کُنہِ جایہِ تہِ گژھو کارڈ گژھِ آسُن سۭتۍ۔ مےٚ اوس آیڈٮ۪نٹِٹی کارڈ یعنی آدھار کارڈ سۭتۍ، تو مےٚ ووٚنُکھ نہٕ کِہیٖنۍ، مےٚ ووٚنُکھ کَتھ جایہِ چھُکھ روزان۔ أہربل وٲتۍ أسۍ دوستو، ییٚتٮ۪تھ تام لوٚگ اَسہِ تقریٖباً اوٚڑ گٲنٛٹہٕ۔ تو مُزمِل بھائی، ییٚتہِ کیٛاہ کیٛاہ چھِ خاص یَتھ أہربلَس منٛز؟ أہربل واریاہ خوٗبصوٗرت جگہ، بالتل آب نیران۔ ییٚتہِ چھِ بالتل نیران آب، یعنی چٹانو تل چھِ ییٚتہِ آب نیران۔ تۄہہِ ہاوو بہٕ بیک کیمرہ سۭتۍ تہِ۔ ہۄتَتھ چھِ نیران چٹانو تل آب، أسۍ چھِنہٕ پَے کینٛہہ یہِ کَمہِ اَنٛد چھِ یِوان، یعنی اَمہِ بالتل چھِ نیران آب، بیٚیہِ واریاہ فرٛٮ۪ش واٹر تُہۍ ہیٚکِو وٕچھِتھ۔ أسۍ چھِنہٕ پَتہ کینٛہہ یہِ کور چھِ یِوان، یہِ چھِ اَتی گژھان، اَتی ظٲہِر اچانک۔ یہِ چھِنہٕ دوستو پَے کینٛہہ یہِ کیٛاہ چھِ کَران، ترٛیش چھا چٮ۪وان، بُتھ چھا چھَلان۔ ژٕ ما ترٛیش چٮ۪وان؟ ہے، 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 ڈُہٕلۍ کھا، ڈُہٕلۍ کھا، کَنفٲرٕم ڈُہٕلۍ کھا، چھُنہ کَنفٲرٕم؟ یہِ اوس ترٛیش چٮ۪وان، مےٚ وٕچھ ژوٗرِ ژوٗرِ۔ یہِ اوس وَنان، بہٕ چھُس بُتھ چھَلان، مگر یہِ چھِ ترٛیش چٮ۪وان۔ یہِ آب چھُ نیران ہَتَتھ بالو تَل، یعنی چٹانو تَل چھِ گژھان یہِ ظٲہِر۔ ٲدۍ پٮ۪ٹھ باسیٛو مےٚ أمِس پٮ۪ٹھ تھوڑا کَنفیوٗجن، یہِ چھا ترٛیش چٮ۪وان، یہِ کیٛاہ چھِ کَران؟ ترٛیش چھا چٮ۪وان؟ چٮ۪وان ترٛیش، مےٚ وٕچھ پنٛنیو أچھو، یہِ چھُ ڈر دَپان، یہِ چھُ یہِ چھُ اَپُز وَنان، یہِ چھِ ترٛیش چٮ۪وان، ہا، ڈُہٕلۍ کھا۔ ہے، جہنمس ہا گژھکھ، ہے۔ جہنمس ہا گژھکھ، جہنمس۔ ترٛیش اوسُکھ نا چٮ۪وان؟ تو نہ ہیٚکِو دوستو تُہۍ وٕچھِتھ گاڈٕ کۭژاہ چھِ ییٚتہِ۔ بۄن چھِنہٕ ہٮ۪کان یِم ؤسِتھ کِہیٖنۍ، یورٕ چھُ یہِ بنٛد۔ ہے، ٹھیٖک چھُکھا؟ بیٚیہِ؟ ژٕے کَریتھا فون؟ اچھا، بیٚیہِ؟ ییٚتی چھُکھا ژٕ روزان؟ یہِ چھُ ییٚتی روزان، یہِ اوس راتہٕ پٮ۪ٹھ کَران مےٚ میسیج کہِ اَسہِ سَمکھو۔ تو بھائی سَمکھیٛاے اَسہِ، کیٛاہ چھُ جِگر ناو؟ بِلال احمد میٖر۔ بِلال احمد میٖر، ژٕ چھُکھا ییٚتی أہربل روزان؟ آ، ییٚتی۔ یہِ چھُ ییٚتی روزان، یہِ سَمکھیٛاو اَسہِ۔ کیٛاہ یَتھ أہربلَس بارَس منٛز کیٛاہ چھُکھ ژٕ یَژھان وَنُن؟ ییٚتہِ چھِ واریاہ فیسلٹی اَصٕل۔ یور گژھِ یُن۔ آ، یور گژھِ یُن۔ تو دوستو، أسۍ درٛاے ییٚتہِ واپَس أہربل، وۄنۍ کوٚت گژھو أسۍ یارا؟ نارستان۔ سُہ کوٗتاہ چھُ ییٚتہِ پٮ۪ٹھ دوٗر؟ 10 کِلوٗمیٖٹر۔ 10 کِلوٗمیٖٹر۔ یہِ جِگر سَمکھیٛاو اَسہِ ییٚتی، یہِ اوس راتہٕ پٮ۪ٹھ کَران میسیج اِنسٹا کِنۍ کہِ ژٕ سَمکھ مےٚ، تو یہِ سَمکھیٛاو اَسہِ۔ بِلال بھائی چھا ژےٚ ناو؟ بِلال بھائی۔ تُہۍ ہیٚکِو دوستو وٕچھِتھ، پٔنٛزٮ۪ن باپَتھ گوٚو یہِ اور، تُہۍ ہیٚکِو وٕچھِتھ۔ بہٕ گژھٕ، أمِس گژھن پٔنٛزۍ رَٹٕنۍ اَتی۔ خۄدایا رحم، تُہۍ ہیٚکِو وٕچھِتھ دوستو، پُلوٲمیُک نفر کوٚت گوٚو یار، ہیوٚر گوٚو یار، یہِ کَمہِ باپَتھ؟ پونٛسہٕ رَٹنہٕ خٲطرٕ گوٚو یہِ ہیوٚر۔ رُک سا یارا، او رُک سا اَتی، او مےٚ تہِ نِتا سۭتۍ، او مےٚ تہِ نِتا سۭتۍ۔ یہِ چھُ دوستو لاسٹِم گام، ترٛالُک چھُ یہِ لاسٹِم گام، تُہۍ ہیٚکِو وٕچھِتھ أسۍ کور چھِ کھسان وٕنکیٚنَس۔ یہِ چھا لاسٹ گام ترٛالُک؟ کیٛاہ چھُ یَتھ ناو؟ نارستان۔ نارستان گوٚو یِہوٚے، اَسہِ چھُ ہیوٚر تام کھسُن۔ یہِ چھُ ترٛالُک لاسٹ گام، یعنی پُلوٲمیُک۔ وٕنکیٚنَس کَپٲرۍ چھِ أسۍ پَکان، تُہۍ ہیٚکِو وٕچھِتھ، کَنے یِژ چھِ یَپٲرۍ۔ او ہٮ۪کتھا روٗزٕ، ژٕ چھُکھا ژَلان یَتھ؟ یِم چھِ دوران تِتھ پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ وِو کیٛاہ چھِ یَپٲرۍ۔ نارستان چھِ یَتھ وَنان۔ ماشاء اللہ۔ ہُپٲرۍ چھِ ہُہ تِلہٕ گۄگُل ہیوٚر ہُپٲرۍ۔ وٕنکیٚنَس چھُس بہٕ نارستان۔ ییٚتہِ چھِ لٔڑکہٕ اَکھ زٕ، تِم ٲسۍ وَنان أسۍ سَمکھو ژےٚ، تو تِم تہِ چھِ پَکان ہُہ کیٛاہ۔ یہِ گٔے یِمَن بٕتھِ یار، بیٛاکھ میون برادر۔ السلام علیکم۔ ٹھیٖک چھُو جِگر؟ ٹھیٖک، بس ٹھیٖک، ژٕ چھُکھا یارا ٹھیٖک؟ ٹھیٖک، بس ٹھیٖک۔ جِگر، ژےٚ کیٛاہ چھُے ناو؟ شاہِد۔ شاہِد بھائی، أسۍ آیہِ آز نارستان۔ اَسہِ اوس سوٗنٛچمُت أسۍ کھسو ہیوٚر ہور، یَتھ چھُ ہٮ۪کان ہیوٚر تہِ کھٔسِتھ، اورٕ چھُ زیادَے مَزٕ، مگر آز چھُ ماہِ رمضان، اور ہٮ۪کو نہٕ کھٔسِتھ کینٛہہ، کیٛازِکہِ آز چھِنہٕ ہٮ۪کتھٕے آسان، تہِ چھُو تۄہہِ پَے۔ ژےٚ کیٛاہ چھُے جِگر ناو؟ مےٚ ناو مُظفر احمد میٖر۔ مظفر احمد میٖر۔ تو اِنشاءاللہ یِمو ماہِ رمضان مۄکلِتھ یِمو اِنشاءاللہ۔ تو پَتہٕ کَرِ نا یِوان ہیوٚر چکر۔ آ، اِنشاءاللہ۔ پَتہٕ کَرو أسۍ ہیوٚر کیمپِنٛگ۔ ییٚتہِ چھُ واریاہ مَزٕ، مگر آز ہٮ۪کو نہٕ ییٚتہِ کیمپِنٛگ کٔرِتھ کِہیٖنۍ، کیٛازِکہِ آز چھِ ماہِ رمضان، آز چھِنہٕ ماہِ رمضانَس منٛز تِتھ پٲٹھۍ مَزٕ یِوان کِہیٖنۍ۔ بیٚیہِ ڈُلۍ خٲنی منٛز یِمو اِنشاءاللہ، تَمہِ دۄہ چھُ الگٕے مَزٕ یِوان۔ یہِ چھِ زیادٕ کَنہِ، تُہۍ ہیٚکِو وٕچھِتھ دوستو، کَنہِ کۭتیٛاہ بَلاے چھِ یَپٲرۍ۔ ہورٕ چھِ تِلہٕ گۄگُل، تُہۍ ہیٚکِو وٕچھِتھ ییٚتہِ کیٛاہ خوٗبصوٗرتی چھِ، الگٕے وِو۔ اِنشاءاللہ ڈُلۍ خٲنی مۄکلِتھ یِمو، أسۍ کَرو کیمپِنٛگ ہیٚرِ جنٛگلَس منٛز۔ کیمپِنٛگ چھِ ییٚتہِ مَزٕ یِوان، ہاں؟ پانٛژَن دۄہَن یِمو أسۍ یور، ہاں؟ ییٚتہِ چھِ زبردست بیوٗٹی، یور گژھِ یُن۔ ییٚتِچ ترٛیش گژھِ چیٚنۍ۔ ییٚتِچ ترٛیش گژھِ چیٚنۍ، ترٛیش تہِ چھِ ییٚتہِ زبردست، فرٛٮ۪ش واٹر چھُ ییٚتہِ۔ تو دوستو، ییٚتہِ سَمکھیٛاے اَسہِ بوے اَکھ جِگر، ژےٚ کیٛاہ چھُے ناو؟ کیٛاہ؟ راسِک۔ راسِک، مےٚ تہِ چھُ ناو راسِک، اَسہِ چھُ سیم ناو، أمِس تہِ ناو راسِک، مےٚ تہِ ناو راسِک۔ تو راسِک صٲب، أسۍ نیروا؟ شُکریہ۔ بہٕ آوُس رِلیٹِوَن ہُنٛد، وٕنکیٚنَس چھُس بہٕ رِلیٹِوَن ہِنٛدۍ۔ تو وٕنکیٚنَس آو ٹایم 6 بجے 17 مِنَٹ، اِفطارَس روٗز کَمٕے ٹایم۔ یورٕ چھِ زبردست بۄچھِ لٔجمٕژ، بۄچھِ نہٕ کِہیٖنۍ، تو ترٛیش چھِ واریاہ لٔجمٕژ، کیٛازِکہِ دۄہَس ٲسۍ اورٕ یورٕ پھیران۔ آز چھِ روزدٲری، تو اَمہِ سۭتۍ چھِ ہوٚٹ گژھان خۄشِک۔ تو ترٛیش لٔج زبردست۔ مےٚ سوٗنٛچ آزُک وِلاگ کَرو ییٚتی بنٛد۔ اگر آزُک وِلاگ آسیو پَسنٛد آمُت، وِلاگ چھُ کَرُن لایِک، بیٚیہِ چھُ کَرُن زیادٕ سے زیادٕ شِیر، بیٚیہِ کومٮ۪نٛٹ۔ اگر فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، فیس بُک پیج چھُ کَرُن فالو۔ اگر یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھِ وٕچھان، یوٗٹیوٗب چَنَل چھِ کَرٕنۍ سَبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت۔ خدا حافظ۔